السلام علیکم۔ اگر تُہۍ یہِ ویٖڈیو وٕچھان چھِو، تَمیُک مطلب گوٚو تۄہہِ چھُو نہٕ میٛانہِ چینلہِ سبسکرایب کوٚرمُت کینٛہہ۔ تۄہہِ دِمو بہٕ ژور وجہ، ییٚمہِ سۭتۍ تُہۍ مُتٲثِر گٔژھِو میٛانہِ چینلہِ سبسکرایب کرنہٕ خٲطرٕ۔ گۄڈٕنیُکُے وجہ چھُ یہِ کہِ بہٕ وَنہٕ تۄہہِ، یُس کشمیٖری اِن ٹرکی یُس میٛٲنۍ چینل چھِ، اَتھ منٛز کِتھ کٔنۍ ہٮ۪کَن کٔشیٖرِ ہِنٛدۍ بَچہِ ٹرکی منٛز ایڈمِشن حٲصِل کٔرِتھ۔ دوٚیِم سبب یُس چھُ، سُہ چھُ، بہٕ چھُس کران کوٗشِش کہِ بہٕ کرٕ یُس آرٹ چھِ، یُس منٛز کٔشیٖرِ منٛز تہٕ ٹرکی منٛز یُس پانہٕ ؤنۍ اَکھ سِمِلیرٹی چھِ، سُہ کرٕ بہٕ تۄہہِ سۭتۍ ڈِسکس۔ تہٕ ہاوو بہٕ ٹرکی تہٕ کٔشیٖرِ منٛز کِتھ کٔنۍ چھِ اَکھ پانہٕ ؤنۍ کلچرل سِمِلیرٹیٖز۔ ترٛیٚیِم سبب یُس چھُ، سُہ چھُ یِم ٹرکی منٛز یِم جوان چھِ، یِم پنٛنیو اَتھو منٛز کٲم چھِ کران، یِم پَنُن کار، پَنُن کَسٕب پانہٕ چھِ ہیٚچھان، أسۍ کِتھ کٔنۍ ہٮ۪کو یِمَن نِش ہیٚچھِتھ تہٕ أسۍ ہٮ۪کو کٔشیٖرِ منٛز یہِ کٲم پانہٕ کنٹِنیوٗ کٔرِتھ۔ یِتھ کٔنۍ اَسہِ پَے چھِ، کٔشیٖرِ منٛز چھِ وٕنکیٚس یِم جوان چھِ، تِم چھِ پَرنَس لیکھنَس کُن زیادٕ مُتٲثِر گٔژھِتھ، پَنُن کَسٕب بیٚیہِ أکِس سایڈَس کُن ترٛاوان۔ بیٚیہِ سۭتۍ سۭتۍ چھُس بہٕ کَران کوٗشِش کہِ بہٕ کَرٕ پَنٕنۍ کٔشیٖر لینٛگویج پرٛموٹ، کیٛازِکہِ اَسہِ چھِ ٹٔرکِش لُکَن نِش اَکھ چیٖز ضروٗری ہیٚچھُن کہِ ییٚتِکۍ لُکھ کِتھ کٔنۍ چھِ پَنٕنۍ زُبان پرٛزٔرٕو کَران، ییٚتِکۍ لُکھ کِتھ کٔنۍ چھِ پنٛنہِ لینٛگویج منٛز ہر کُنہِ جایہِ کَتھ کَران۔ اسی لیے تُہۍ کٔرِو یہِ چینل سبسکرایب تہٕ باقٕے ویٖڈیو چھِ یَتھ لِسٹَس منٛز۔ السلام علیکم۔